کران۔ مثلاً، یا یہِ چھِ اکھ عزت یِوان دِنہٕ تٔمِس یُس کوٗشِش آسہِ کران۔ کَمہِ خٲطرٕ؟ دیٖنی علمہٕ خٲطرٕ۔ یعنی یُس دیٖنی علمہٕ خٲطرٕ آسہِ کوٗشِش کران، یُس دیٖنی تعلیٖمات خٲطرٕ آسہِ کوٗشِش کران، یُس مدح سرٲیی آسہِ کران، یُس نعت خوٲنی آسہِ کران، اتھ منٛز آسہِ جدوجہد کران، پروردگار عالم چھِ تٔمِس اکھ عزت بخشان۔ تہٕ یِہوٚے عزت بخشہِ انشاءاللہ سون پریزیڈنٹ صٲب تہٕ ذٲکِر صٲب، یِم کرن ثاقب صٲبس حظ دستار بندی۔ بر محمد و آل محمد صلوات۔ پروردگار کٔرنس رٲچھ، رٲچھ۔ خصوصاً أمۍ سٕنٛدِ، ساروی کھۄتہٕ اہم چھِ یہِ، أمۍ سٕنٛدِ سلامتی باپتھ، أمۍ سٕنٛدِ شوقِ علمی باپتھ، بحضور علی ابن الحسین، حضرت علی اکبر علیہ الصلوۃ والسلام صلوات۔